ओम नमो नारायणाय। गीता माता की जय, भगवान कृष्ण की जय, विराट स्वरूप की जय। श्री कृष्ण गोविंद हरे मुरारी, हे नाथ नारायण वासुदेव। अजकिस यथ श्रीमद् भगवद गीता हिंदिस महत्वपूर्ण अलौकिक दिव्य ज्ञानस मज छु वारिया सावधान रोजन क्या कि शतवुहिम तो सतोहिम श्लोक उच्चारण कर दोनवे संबंधित श्लोक पानवे और सठे महत्वपूर्ण श्लोक इजन विराट स्वरूप सार इजन महात्मा अर्जुन सुंद भाव कि युद्ध न करने खतर मोह सु स्वरूप वुचित तो तम पत यम ज श्लोक उच्चारण करित क्या भाव अर्जुनस पे सपदन सह ब्रोट कुन लगे पता। मगर वनकस शतवहिमिस तो सतवहिमिस श्लोकस मज महत्वपूर्ण दृश्य जानकी करनी वुचन क्या सठे अख विलक्षण स्वरूप वनकस यथ मज परो यह लगे तुह पता सारनी परन परन। लिहाजा दोन श्लोकन मज पूरा सावधान रोज सठा। यह विश्व स्वरूप युत योतन कि चराचर ब्रह्मांड अत मज, बल्कि यमन मज परो श्लोकन मज सू सोरे ये मज समाहित ग। सार छम श्लोक कि दोनवनी सेनायन हिंद योद्धा यम आमत युद्ध करने खतर तिम अत विराट स्वरूप किस मुखस मज प्रवेश करित नष्ट गसन अत मज। यो सार सुर यह करो उच्चारण शतवहिम श्लोक। अमी च ताम धृतराष्ट्रस्य पुत्रा सर्वे सहेवा वनिपाल संगै भीष्मो द्रोणासूत पुत्रो तथा सौ सह समीदये अपि योधमुख्ये। बेपरो अमी च ताम धृतराष्ट्रस्य पुत्रा सर्वे सहेवा वनिपाल संगै भीष्मो द्रोणः सूत पुत्रोस्तथा सौ सहस्मादीये अपि योधमुखे। यह शतवहिम श्लोक सतवहिम। वक्त्राणि ते त्वरमाना विशन्ति दृष्टा करालानि भयाकनानि केचित् विलग्नाः दशनान्तरेषु संदृश्यन्ते चूर्णितैर् उत्मांगै। बेपरो सतवहिम श्लोक। वक्त्राणि ते त्वरमाना विशन्ति
दृष्टा करालानि भयानकानि केचित् विलग्नाः दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः। यमन दोन शलूकन हुंद अर्थ छु यिथ कन वन छु अर्जुन यमन दोन शलूकन मज मुख्य मुख्य योद्धावन विराट स्वरूपस मज वुछन तिम छ अथ मज मखस मज प्रवेश करन सारी यथ सती दपनोस की युद्ध करने सत मरन यम म्यानि पत खस मे पाप यह छु अख महत्वपूर्ण श्लोक वुनकस अर्थ छु यमन दोन श्लोकन हुंद यिथ कन सन मुख्य योद्धा यम छु तिमन सहित अर्जुन छु वन सन गो पांडवन हंद मुख्य योद्धा यम छु तिमन हंद सत सत भीष्म द्रोण कर्ण वगैरह यम तसा अथ मखस मज प्रवेश कर राजन हंद समुदाय सारी राज यम युद्ध खतर आमत तिम हेथ धतराष्ट्र सिंह सारी पुत्र तिम तुहंदिस भगवान अथ विकराल दाड़न हंदिस भयंकर मखस मज बड़ तेजी सान प्रवेश कर और तिमन मज कहती यम जन चूर्ण गमित यमन कल तुनि यमन कह कुनि तिमन हंद तिम तुहंदन मखस मज यम जन दंद दंदन मज तिम पीसने यवन चापने यवन तिथ योद्धा तिम यम तिमन मज तुह चूरन चूर चूर गुमुत तिमन तम पत तुह तिमन दंदन मज चापन तम यह तुहद यह बह वुचन वनकन कोता विलक्षण दृश्य वनकस अद्भुत दृश्य यमन योद्धान सत अर्जुन युद्ध करने द्रामुत तिम सारी वुचन यह दौरन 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 अथ मखस मज प्रवेश गसन काल किस मखस मज प्रवेश गसन अमी च तोम धतराष्ट्र पुत्र धतराष्ट्र सिंध पुत्र सत अमी सर्वे एव प्रयोग आमुत करने अमी सत यह भाव आमुत हावने कि धतराष्ट्र सिंध पुत्र यमस जन दुर्योधन आदि दुर्योधन दुशासन वगैरह यम जन सारी कर्ण आदि दुर्योधन आदि यम जन अर्जुन वनन यम जन बह वन पानस ब्रोट कन युद्धस खतर वुचन यम तैयार खड़ा मे ब्रोट कन तिमय बह वुचन यपर तुहंदिस मखस मज वुनकन प्रवेश करन तो नष्ट गसन खत्म गसन अथ सर्व एव सत यह भाव हावन यतनसन कि दुर्योधन आदि सारी तुहंदिस अथ मज प्रवेश करन तिमन मज अगर हति मज तक बचे यह मे बासन कि तिम मज बच कह अमी च ताम धतराष्ट्रस्य पुत्र सर्वे सह वा
ونی پال سنگے امی گو وے ساری تم دتراشٹر سند پتر اونی پال سنگے گو رازن ہند سمدائے یس تام تہ مز تم پرویش کرن پتہ ون اونی پال سنگے تو سہ پد سروے سہ وا اونی پال سنگے اونی پال شبد رازن ہند واچک یتھن رازن ہند سٹھا سموہ یم زن جنڈن ہند جنڈ راز آمت ید خاطر تمن ہند واچک یتھ اونی پال سنگے پد سہ پد پریوگ کرنے ست ارجن یہ باو ونان کہ کیول دتراشٹر سند پتر یوت چھ ات مکھس مز وراٹ سوروپ کس مکھس مز پرویش کرن بلکہ تت ست تم ساری راز یم ید خاطر آمت تہند جنڈ تہند سموہ ات مکھس مز پرویش کرن تو نشٹ گژھان یہ چھس بہ وچھان یم زن ساری راز دریودنس سہایتا کرنے خاطر آمت یدس مز تم ات مکھس وراٹ سوروپ کس مکھس مز نشٹ گژھان یہ ولکشن درش پتہ ونان بھیشمو درونا سوت پترا تتھا سو سہسمی دیر اپی یود مکھئی بھیشم تو دروناچاریہ سن ناو الگ ہیوتمت یتنس کیازِ اتھ ونان ارجن سانہ پکشک درشٹ دمن وراٹ دروپد آدی یم زن مکھی مکھی یودا تم ساری دھرم کس پکشس مز تو پن کرتویہ سمجھت تم ید کرنے خاطر آمت مگر سان یمن سیناپتین ست پتاما بھیشم آچاریہ درون تو پرسدھ سوت پتر کرن یہ ات مز پرویش کران ات وشوروپس مز یتھ بھیشم درون تو کرن سن ناو ہینک تاتپری یہ کہ یم ترنوے پنہ کرتویہ پالن کرنے خاطر یدس مز آمت پتاما بھیشم تو گرو دروناچاری یم دونوے مہان کورو سینا ہند سرو پردھان مہان یودا ارجن سندس رائے مز یہند پراست گھن یہند ہارن یا یہند مرن سٹھا کٹھن باسان ارجنس یتھ یمن دونونی ہند ناو آمت ہین ارجن یہ ونان کہ ہے بھگوان باقی یم تہند خاطر ون ٹھیک مگر بہس وچان بھیشم تو درون مہان ہی یودا تم ات بھیانک وکرال مکھس مز پرویش کران تو نشٹ گژھان بھیشم جی سز پرتیجا دنیا مز پرسدھ سٹھا سارنی پتہ بال برہمچاری پنس پتا جی سز پرسنتائی خاطر امس کرمز پرتیجا وواہ نہ کرنچ تو ابال برہمچاری روزنچ ات پرتیجا پہ رود یہ یوتا ڈٹت کہ پنس گرو پرشرامس ست
تہ پیو امس یُد کرُن مگر پنٕنۍ پرتیجا ترٲوٕن نہٕ کینٛہہ. اور بھگوانن ٲس پرتیجا کٔرمٕژ کہِ شستر تُلہٕ نہٕ بہٕ یتھ یُدس منٛز کینٛہہ تہِ. مگر ییٚمہِ ساتہٕ بھیشم جین بھگوان سٕنزِ پرتیجایہِ وِرُد یہِ پرتیجا کٔر کہ آجہُ جو ہرِہ نہ شستر گہاؤں. گنگا جننی کے شانتنو سُت نہ کہاؤں. کہ اگر نہٕ بہٕ یہِ شستر تُلناون گنگا پُتر بھیشم نسا چھُس بہٕ تیٚلہِ. تہٕ بھگوانسن پنٕنۍ پرتیجا ترٲوِتھ اکہِ لٹہِ چابُک یا دوٚیمہِ لٹہِ چکر ہیتھ بھیشم جیس پتہٕ دورُن پیوٚو تٔمِس بھگوانس. یِتھ کٔنۍ روٗز بھیشم جی سٕنٛز پرتیجا برابر تہٕ بھگوان سٕنٛز پرتیجا پھُٹ تتٮ۪تھ. یُتھ اوس بھیشم پتا مہان یوٗدھا. توے چھِ ونان کہِ یِم تہِ ہسا وٕچھ مےٚ اتھ منٛز پرویش کرن. امی چ توم دھاتراشٹرस्य پُتر سروے سہیوا نرپانل سنگے. دُریودن سٕنٛدِس پکشس منٛز یِم تہِ رازٕ لُکھ چھِ یِم زن دُریودن سُنٛد پرٛے یژھان ٲسۍ تٔمِس سہایتا کرن یژھان ٲسۍ تِم سٲری رازن ہٕنٛدۍ سموٗہ چھِ دھتراشٹر سٕنٛدۍ دُریودن دُشاسن آدِ ہتھ پُتر وِکرال یِمن بھگوان سٕنٛدٮ۪ن داڑن منٛز اتٮ۪ن تہٕ بھیانک مۄکھس منٛز بڑٕ تیزی سان پکن تہٕ پرویش کرن. وکترانی تے تورمانا وشنتی درشٹا کرالانی بھیانکانی. ییٚتٮ۪تھ چھُ آمُت وننہٕ سوٗت پُتر بھیشم درون تہٕ مہان یوٗدھا یِم زن بھیانک وِکرال مُکھس منٛز پرویش چھِ کران اور اتھ سۭتۍ سۭتۍ چھِ راجاون ہُنٛد سموٗہ تہِ کران پرویش اتھ منٛز. اتھ سۭتۍ سۭتۍ چھُ اصو وِشیشن دِتھ یہِ باو آمُت وننہٕ بھیشم درون سوٗت پُترس تتھاسو. سوٗت پُتر کرن ویرور کرن ویرور کرنس سۭتۍ ٲس ارجُن سٕنٛز سوابھاوِک پرتِدُنٛدتا. سوابھاوِک اوس یِمن پانہٕ ؤنۍ ٹکر. تٔمۍ سٕنٛدِس ناوس سۭتۍ چھُ اصو وِشیشنُک پرٛیوگ آمُت کرنہٕ. ارجُن چھُ یہِ باو ییٚتنس ونان کہِ پنٕنۍ شُرویٖرتایہِ سۭتۍ شُرویٖرتایہِ منٛز یُس زن کرن سارنٕے توٚچھ اوس مانان پانس اوس تیوٗتاہ شُرویٖر مانان تہٕ ویٖر مانان سُہ تہِ چھُ وٕنکیٚنسن تُہنٛدِس اتھ وِکرال مُکھس منٛز پرویش کران نشٹ گژھان. پتہٕ چھُ ونان
सह अस्मि दियेर अपि योद मुखै अपि पदुक प्रयोग करित छु बाव बे सह पदुक प्रयोग छु अस्मि दीजै योद मुखै यमन दोनवनी पदन मंज क्या कथ छ आमच वनन अपि तथा प्रश्नस मंज यिनवोल अन्याय पदन हुन प्रयोग करित अर्जुन छु यह बाव वनन कि केवल शत्रु पक्ष की योत वीर छिन अत मुखस मंज योत प्रवेश करन बल्कि सानि पक्षिक तिछ मुखि मुखि वीर योद्धा तिछ शत्रु पक्षिक वीरन सत सत तिम सारी अथ विकराल मुखस मज प्रवेश करन यह बूच वक्त्राणि ते त्वरमानः विशन्ति वक्त्राणि ते त्वरमानः विशन्ति दृष्टा करालानि भयानकानि वक्त्राणि ते विराट स्वरूपस्मन् चाहे तिम भगवानस मज प्रवेश करन छ चाहे भगवान सन्दस मुखस मज प्रवेश करन अकई कथ छ परंतु बावन हंद मुताबिक तिहज गति छ अलग अलग प्रतीत गसन भगवानस मज गसन या मुखस मज तमस निस गसन तो छ तिम विराट स्वरूपस मज गसन अपि पदुक प्रयोग करित अर्जुन यह कथ वनन कि केवल शत्रु पक्षी योत न बल्कि सन तिछ तथ मज वारिया योद्धा प्रवेश कर तोर माना पद कमुक विशेषण छु अत सत प्रयोग करित क्या भाव छु मुखानि दृष्टा करालानि भयानकानि तोर माना तोर माना गो बड़ वेग सान छ पकन तिम बड़ तेजी सान तोर माना गो जल्दी जल्दी सठा तेजी सान दवन दवन छ दौरन तो मुखस मज प्रवेश गसन तोर माना दृष्टा करालानि भयानकानि दृष्टा करालानि गो दाड़न सूत विकराल स्वरूप भयानक स्वरूप तोरमाना छु पूर्व श्लोकस मज वर्णित दोनवनी पक्षन हिंद सारनी योद्धायन हुंद विशेषण दृष्टा करालानि तिमन मुखन हुंद विशेषण यम जन बड़ बड़ भयानक दाड़व सत सठा विकराल आकृति वल गमित तो भयानकानिक अर्थ छु युस जन वुचनस मज भय उत्पन्न करन छु खौफ छु गसन खोचन छु इंसान भयभीत छु गसन सु गो भयानकानि ये यमन दोनवनी पदन हुन प्रयोग करित अर्जुन यह भाव हावन कि पतमिस श्लोकस मज वर्णित दोनवनी पक्षन सारी योद्धा यम जन बड़ वेग सान तेजी सान दौड़न दवन तो यत भयानक स्वरूप किस मुखस मज प्रवेश करन अर्थात मे प्रत्यक्ष बह वुचन यह ब्रोट कन तो सारी वीर चनवयो तरफो बड़ वेग सान तिम ति दौरन दवन यवन अत भयानक मुखस मज प्रवेश करन तो नष्ट गसन
केचित् विलग्ना दशिनान्तरेषु सन्दृश्यन्ते चूर्णितरुतमाङ्गै। गौ کہ واریاہ چھ تم تہ یم زن یہند کلہ ٲسۍ چوٗرن گٔمٕتۍ، یم زن بھگوان سٕنٛدِس مۄکھس منٛز دندن تل پیٖسنہٕ چھِ یِوان۔ امیُک ابِپراے کیٛاہ چھُ؟ امیُک ارجُن چھُ یہِ باو ہاوان ییٚتنسن کہ تم سٲری چھِ کیول ات مۄکھس منٛز پرویشتٕے یوت چھنہٕ گژھان، بلکہ تمن منٛز چھِ کۭتیاہ تِم تہِ یِم بُرٕ حالتس منٛز چھِ پرویش گژھان، سیٚد سیوٚد چھنہٕ گژھان، یمن بُرٕ حالت چھِ گٔمٕژ آسان، تہنٛدۍ مستک چھِ آسان چوٗرن گٔمٕتۍ، بُرٕ طریقہٕ سان چھِ تِم بھگوان سٕنٛدٮ۪ن اتھ وِکرال دندن منٛز پیٖسنہٕ یِوان۔ یِتھ کٔنۍ زن کھادِ پدارتھن منٛز یم زن کھٮ۪نہٕ وٲلۍ چیٖز چھِ آسان، کینٛہہ پدارتھ چھِ تتھ منٛز تِتھۍ آسان، کینٛہہ سبزی یا کینٛہہ چھِ تِتھۍ آسان تتھ منٛز یم زن أسۍ ژاپن ژاپن چھِ سیوٚد اسہِ تِم سانہِ یٔڈ منٛز واتان، مگر کینٛہہ پدارتھ چھِ تِتھۍ آسان یم زن کھٮ۪وان کھٮ۪وان ژاپن ژاپن دندن تہٕ یمن ماز بیرن مزسن پھسان چھِ۔ کُنہِ ساتہٕ چھِ کینٛہہ تِتھۍ تہِ آسان چیٖز۔ یِہوے حال چھُ برابر ییٚتنس تہِ۔ ہے بھگوان، یِتھے کٔنۍ ہسا چھِ تُہنٛدِس مۄکھس منٛز تہِ پروشٹ گژھن والٮ۪ن منٛز کینٛہہ تِتھۍ تہِ یِم سیٚدِ سیوٚدُے تُہنٛدِس مۄکھس منٛز چھِ پرویش گژھان تہٕ یٔڈ منٛز واتان، مگر کینٛہہ چھِ تِتھۍ تہِ یم زن چوٗرن گٔمٕتۍ چھِ، مستک یِہنٛدۍ چھِ چوٗرن گٔمٕتۍ، تِمن چھِ تُہنٛدٮ۪ن دندن تل یِوان، داڑن تل یِوان، یمن مازٕ بیرن تل یِوان تہٕ تِمن منٛز چھِ پیٖسنہٕ یِوان، تِم ژاپنہٕ یِوان، تِم امہِ پتہٕ چھِ تِم اتھ منٛز پرویش کران۔ یِژھ بُرٕ حالت تہِ چھِ کینٛژن گژھان۔ یِژھ بُرٕ حالت تہِ۔ یہِ چھِ ارجن وٕچھان کہِ یمن سۭتۍ بہٕ یُدٕ کرنہِ درٛایوس تِم سٲری چھِ بھگوان سٕنٛدِس مۄکھس منٛز پرویش کٔرِتھ نشٹ گژھان اتھ وِکرال سوروپس منٛز۔ بہٕ کس سۭتۍ کرٕ یُد؟ یہِ یُد کیٛاہ چھُ تیٚلہِ؟ یہِ کیٛاہ تماشا اوس تیٚلہِ؟ یہِ کیٛاہ چھُس بہٕ وٕچھان تیٚلہِ؟ بہٕ کُس مارن، مےٚ کُس مارِ؟ یہِ کیٛاہ چھُ تیٚلہِ؟ یہِ گوٚو آشچریا چکت، یہِ گوٚو سٮ۪ٹھاہ روٗزِتھ ستمبد گوٚو یہِ۔ اکھ شنکا چھِ کہِ یودا لوٗکھ یم زن وٕنکٮ۪ن برونٛٹھ کَنۍ یُدھ کھیترس منٛز کھڑا چھِ، تِم کِتھ کٔنۍ وٕچھ تیٚلہِ ارجُنن یِم چھِ سٲری وِراٹ سوروپس منٛز پرویش کران؟ امیُک چھُ یِہوے سمادھان کہِ بھگوان وِراٹ روٗپس منٛز ارجُنس بھوشٕچ کتھ چھُ ہاوان کہِ بھوشیہ برونٛٹھ کُن کیٛاہ چھُ سپدن وول۔ بھگوانن یُس وِراٹ سوروپ ہوو ارجُنس تہٕ یِہے چھُ تٔمِس سُہ ونان ییٚمہِ ساتہٕ تٔمِس تٔمۍ ونیو کہِ ژٕ وٕچھکھ یہِ وِراٹ سوروپ، بیٚیہِ تہِ کینٛہہ اگر یژھان چھُکھ ژٕ وٕچھُن تہِ تہِ ہاوے ژےٚ بہٕ، سُہ تہِ وٕچھ ژٕ یتھ وِراٹ سوروپس منٛز میٲنِس۔ ارجُن سٕنٛدِس منس منٛز اوس سندیہ کہِ یُدس منٛز گژھا سٲنۍ جیٖت کِنہٕ کورون ہٕنٛز۔
اس لیے سہ سندیہ دور کرنے خاطر کور بھگوانن ارجنس آسن بھوشیک درشی ہوونس مانو یہ پرتیت یہ کت ونس کہ یدھس من چانی جیت بیٚیہِ کہ یمن خاطر ژٕ یُد کرنہِ درامُت اوسُکھ کہ بہٕ مارکھ یِم مےٚ کھسہِ پاپ میانہِ سۭتۍ مرن یِم مگر ژٕ چھُکھ نِمِتھ خٲلی یِم چھِ مُدمٕتۍ تہِ واریاہہِ لٹہِ یِم چھِ زِندٕ تہِ گٔمٕتۍ واریاہہِ لٹہِ یِمن ہُنٛد ہیتوٗ چھُس بٕے خٲلی یِم چھِ یِہُنٛد کال چھُس بٕے ژےٚ چھُے نہٕ کِہیٖنۍ اتھ سۭتۍ لیکھ پاپ اور ارجن گو یمن دون ترین ہندس پہ اخ بھیشم سندس پہ بیٚیہِ دروناچاریہ سندس بیٚیہِ کرن سندس پہ سٹھا وسمت کہ یم تہِ وچھ مےٚ اتھ مۄکھس منٛز پرویش کران بھیشم پور اسہِ کہ یہِ چھُ بال برہمچاری دروناچاریہ اوس آچاریہ سارنٕے مگر اخ چیز اوس أمِس دُریودن سُنٛد ان کھٮ۪تن اوس یہِ ورت بوگی گژھان اس لیے یُدھس پنُن کرتویہ سمجھِتھ یُدھس منٛز آو یہِ اور انتس منٛز دیوتاہن ہٕنٛز کتھ مٲنِتھ یُدھس منٛز پنُن برہمنوچِت دھرم سمجھٲوِتھ یُدھ منٛز گوٚو یہِ اُپرت دروناچاریس منٛز ٲس ییٖژاہ نِشپکشتا کہِ گُروٗ بخت تہٕ ودیایہِ منٛز تتپر ارجُن تٔمِس برہماستر تراوُن تہٕ تمیُک اُپسمہار کرُن واپس انُن بیٚیہِ یِم دۄنوے ودیایہِ آسہٕ تٔمۍ ہیٚچھمژ أمِس نِش ارجُنن برہماستر چھُنہٕ سہل کتھ برہماستر تراوُن تہِ پتہٕ واپس انُن کینٛژن اوس نہٕ واپس تگان سُہ انُنٕے مگر یہِ اوس دروناچارین أمِس ہیٚچھنٲومٕژ یہِ سٲرٕے ودیا مگر پننِس پُتُر اشوتھاماہس ہووُن کیول یُتُے کہ برہماستر تراونُے یوت اُپسمہار ارتھات واپس انُن ہیٚچھنوونس نہٕ کینٛہہ کرن اوس بیاکھ ویٖر اکھ کرن سٕنٛز ٲس دُریودنس سۭتۍ سٹھاہ مِترتا سۄ مِترتا کرتویہ نِباونہٕ خٲطرٕ آو سُہ یُدھس منٛز حصہٕ ہٮ۪نہٕ خٲطرٕ بھگوان شری کرشنن ووٚن تٔمِس ہے کرنہٕ ژٕ چھُکھ کُنتی ہُنٛد پُتُر کرنہٕ یہِ وننس پٮ۪ٹھ گوٚو سُہ دُریودن سٕنٛدِس پکشس منٛزٕے روٗد سُہ اور تٔمۍ ووٚن بھگوانس کہ یہِ کتھ دھرمراز یُدھشٹرس ؤنزِ نہٕ یہِ کتھ کینٛہہ تہِ کیازِ کہِ اگر تٔمِس یہِ پتہ لٔج سُہ زانہِ کہِ یہِ چھُ مےٚ بوٚڑ تیٚلہِ سُہ دی راجہِ میٚیہِ تیٚلہِ تہٕ بہٕ چھُس یہِ راج یژھان دُریودنس دیُن امہِ سۭتۍ گژھن پانڈو سدا دُکھی کرن اوس بڑٕ درڑ پرتِگہِ وول وِچِتر دانویٖر تہِ اندراجن موٚنگ أمِس اکہِ دۄہ دوٚپنس ژٕ دِ مےٚ پنُن جنمجات کُنڈل بیٚیہِ کوچ مگر أمۍ کٔرۍ تہِ دِتِن تس ماتا کُنتی موٚنگ تٔمِس تٔمۍ سٕنٛدِس منگنس پٮ۪ٹھ دیُت تٔمِس تٔمۍ 5 پُترن ہُنٛد بننُک اکھ وچن اکھ تیُتھ اوس یہِ کرن تہِ یتھ منٛز زن تٔمۍ ووٚنُس کہِ ماتا بہٕ یُدھشٹر بھیٖم نکُل سہدیو بہٕ ہسا یُدھشٹرس بھیٖم
نکل تو سہدیوس مارک نہ بہ کی مگر ارجنس ست کر بہ ید ضرور اگر ارجن میں یدس مز مار تو ژے روزنے تیل 5 پتر اگر بہ ارجنس مار توتہ روزنے مے ست 5 پتر یہ کرن یم ویر سٹھا یم تہ وچھان یہ ارجن کی یم ساری ات مکھس مز پرویش کران اتھ گو یہ سار کہ ارجن آو حصس چکت گو مگر حصس تہ آو کہ یہ کیا تیل یم ساری ات مز دورن دورن دوان تو پرویش کران کالس مز مکھس مز نشٹ گئی اتم ساری کینچن گئی درگتی کینچن برا حالت تہ گمت اور زیوس خاطر چیتاونی اس خاطر تہ یہ چیتاونی کہ کال پرت وقت منڈراون پرت کنس پہ پتہ چھن کمہ سات سمے اس لیے پرت کان کھین سدپیوگ کرن بھگوان سندس کاریس من ناوس من پرارتھنائ من پوزائ من اور یہ مانن کہ بین ست گھس کی بچس کرن وول مے ہو کرن مے یہ کرن یہ گو سپشٹ اتھ کہ انسان نمت خالی یہ کہین کرن وول سہ پانے نارائن کرن وول پن سہ وراٹ پرش بھگوان یہ دوس ہے تو سورے یم سورے کرن وول نارائن بھگوان یہ صرف جان دن اخ زگتس پرجائی وشوس سنسارس تمن نندر ہتن تمن شنگمتن لوکن تمن اچیت لوکن یم ونت بحث کہ نہ سانہ ست سنسار پکان سانہ ست یہ گھر پکان سانہ ست سورے سماج پکان نہ کہین یہ پکناون سہ نارائن پانے سورے یہ ہیتو خالی نمت خالی یہ شلوک یم شلوک یم زن اس وچارن کر ونکسن یہ 27 تو 27 شلوک بڑا مہتوپورن شلوک ات دمو ورام ونکسن پتہ وچھو اس برونٹ کن کیا ام پت ارجن ونان یا بھگوان ام پت ونان کیا سپدن یہ روزو اس امیک آنند تلن برابر اور امیک آنند ست امیک جان تہ پنس انتہ کرنس مز ان خاطر روزو اس پرت وقت تیار کرشنم وندے جگت گرو